یِہوٚے CID۔ دیا۔ اہن حظ سر۔ دیا۔ اہن حظ۔ ہُتہِ کُس نفر بِہِتھ؟ ہے، مےٚ حظ چھُ باسان، أمِس لٔج ژھرٛٹھ ژھرٛٹھ ہِش۔ اَدٕ کیٛاہ، أمِس ہا چھِ تُلہٕ تٔج کیٛاہ تام، دالہِ منٛز چھُ کیٛاہ تام کرٛہُن۔ أمِس کیٛاہ دٔلیٖل؟ أسۍ کَتہِ حظ کَرو وۄنۍ یِتھَے پٲٹھۍ شک؟ أمِس زَن حظ آسہِ پین، یہِ چھُ تَوَے اَتَس أمِس لٲٹھ یِوان۔ مےٚ چھَنہٕ باسان، مےٚ باسان أسۍ دِمو نظر کِنہٕ نہ؟ اہن حظ، نظر حظ دِمو۔ نہ، ژٕ کر کٲم، ژٕ وٕچھ لوکیشن، ژٕ وٕچھ مُجرِم کوتاہ دوٗر چھُ اَسہِ نِش۔ ژٕ وٕچھ ژےٚ ما یِوان بوزنہٕ کینٛہہ۔ کال ٹریس پٮ۪ٹھ حظ ہٮ۪کو أسۍ وٕچھِتھ؟ وٕچھ، وٕچھ جلدی۔ سر، فیٖتہٕ ما حظ چھُو چَندَس؟ فیٖتہٕ؟ ژےٚ کیٛاہ چھُ فیٖتَس کَرُن؟ یہِ حظ چھُ حِسابٕے یَتھ یِوان، یہِ کَپٲرۍ کوٗتاہ دوٗر چھُ۔ اَکھ مِنَٹ حظ۔ یِمَے حظ چھِ، مُجرِم حظ چھِ اَسہِ نِش یِمَے 10-15 گز ہِش دوٗر حظ۔ 10-15 گز؟ اَہَن حظ، آ، یُتُے آسہِ۔ اَہَن حظ۔ ژےٚ کیٛاہ باسان؟ ژےٚ کیٛاہ باسان؟ ہُہ نفر کٔژ گز چھِ اَسہِ نِش دوٗر؟ ژٕ چھُکھ نہٕ حظ گَرِ ترٛاوان اَڑلِگی کار؟ ژےٚ اوسُے نہٕ حظ فیٖتہٕ اَنُن سۭتۍ، وٕنہِ یِمہٕ ہا بہٕ مینِتھ اورٕ۔ او، ییٖتِس کالَس ژَلے پَتہٕ یہِ اورٕ۔ کر ژھۄپہٕ، ژٕ وٕچھ تا یہِ کٔژ گز آسہِ، تقریٖباً اندازہ لگا تا کینٛژھا۔ یوٚتام مےٚ باسان چھُنہٕ حظ، یہِ تہِ حظ چھُ 10-15 گز۔ دالہِ منٛز چھُ کیٛاہ تام کرٛہُن۔ مےٚ حظ چھُ باسان، یہِ چھُ سارے کرٛہِنۍ۔ أمِس مہٕ کر شک۔ أمِس حظ چھُنہٕ شک کَرُن۔ ژٕ کر کٲم، أسۍ کرو أمِس پیٖچھا۔ وٕچھو یہِ کوٚت گژھِ، چھا ٹھیٖک؟ أمِس گژھِ نہٕ پَے لَگٕنۍ۔ ٹھیٖک حظ چھُ۔ کینٛہہ۔ پَکھ، اَکھ مِنَٹ حظ، بہٕ حظ گژھٕ سٕماٹ گژھُن حظ۔ ہے، ژےٚ کیٛاہ سٕماٹَس کَرُن، مُجرِمَے رَٹُن چھی۔ یِم آے یوٗرۍ۔ تِم ژَلُن تہِ پَزِ نہٕ کینٛہہ، بہتر چھُ وارٕ وارٕے نیرُن۔ یِمَن گژھِ نہٕ شک تہِ گژھُن کینٛہہ، یِم رَٹَن نَتہٕ۔ آز پھَسیا۔ دیا۔ کیٛاہ حظ سر؟ یہِ اوس نا وٕنہِ ییٚتہِ، یہِ کوٚت گوٚو آسمان کھٔسِتھ؟ یہِ حظ گوٚو زَن وَٹٕچ۔ یِم حظ تصرُف دار اوسمُت۔ آسہِ ہے نا تصرُف دار۔ یہِ حظ گوٚو غٲبٕے، ہا، یہِ حظ چھُنہٕ سَمجھ یِوان، یہِ کوٚت گوٚو، ہُہ کیٛاہ چھُنہٕ حظ یہِ؟ ژٕ کر کٲم، ژٕ کر کٲم، أسۍ پَکو یَپٲرۍ ژھۄپہٕ ژھۄپہٕ کٔرِتھ، چھا ٹھیٖک؟ أسۍ کَرو پیٖچھا أمِس، چھا ٹھیٖک؟ ٹھیٖک حظ چھُ۔ آز پَکہٕ بہٕ چٲنِس مَشوَرَس پٮ۪ٹھ۔ ہے، أمِس حظ کَرٕ بہٕ لَتہٕ مُنٛڈ، ہے، پَکھ حظ ژٕ، یہِ حظ گژھِ آز۔ آز میون مَشوَرٕ گوٚو دۄہَے فٕلاپ، آز پَکہٕ بہٕ چٲنِس مَشوَرَس پٮ۪ٹھ۔ آز حظ رَنہٕ بہٕ أمِس، أنٛدرَم گژھٕ بہٕ گَرِ رَنُن۔ تَمہِ وِزِ۔ پَکھ، پَکھ، ٹھیٖک۔ ٹھیٖک حظ چھُ۔ پَکھ۔ آرام سان حظ بوٗزِ، ژےٚ چھِ زیادٕ تر چھِ ژےٚ بے خودی۔ نہ، نہ، پَکھ، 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 پَکھ۔ دیا۔ پَکھ حظ۔ آ، أمِس حظ چھِ۔ Follow me, follow me. Follow me, follow me. یِم چھِ مےٚ CID پَتَے، یہِ کوٗر ترٛاوَن نہٕ بہٕ۔ أمۍ سٕنٛدۍ مٲلۍ دِژ اَتھ CID یَس خبر، یہِ نٮ۪کراوَن بہٕ آز أتی۔ یِم چھِ مےٚ ژھانٛڈان گۄپنَس سٕنٛدۍ پٲٹھۍ۔ ہے، ہے، چٲنۍ مٲلِس کٔر مےٚ CID یَس خبر، ہے۔ آز ما، آز ژےٚ مارٕ بہٕ، چٲنۍ لاش کھالہٕ بہٕ گَرِکٮ۪ن آز، آز ہے نٮ۪کراوَکھ ییٚتہِ۔ تٔمِس وَنے نہٕ مےٚ CID یَس کٔرۍ زِ نہٕ خبر کِنہٕ؟ ہاے، تٔمۍ کیٛازِ کٔر CID یَس خبر؟ ہاے، کِنہٕ ہے؟ او، سر۔ اوے، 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 سر، سر، ژٕ کیٛاہ چھُکھ کران؟ سر، سر، سر۔ ژٕ ووتُکھ سٲنِس کَمرَس منٛز، ژٕ گژھکھ یَلہٕ۔ دیا، دیا، رَٹ، دیا، رَٹ۔ کَمَن؟ دیا، رَٹ، دیا، رَٹ۔ دیا، تُل۔ دیا۔ دیا۔ او دیا، دیا، او دیا، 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 تُل، دیا۔ سر، یہِ، سر، آو، آو۔ وَن سا، ژےٚ کیٛازِ کٔرٕتھ یہِ بے عقلی؟ مےٚ چھِ گٔنڈِتھ ٲسمٕژ تھٲومٕژ۔ بے عقلی کیٛازِ کٔرٕتھ ژےٚ؟ دیا، دیا، أمِس کر تھپھ دیا۔ بے عقلی کیٛازِ کٔرٕتھ ژےٚ؟ مےٚ حظ ٲس مجبوٗری، سر۔ او، ہیلو۔ او، دیا، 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 أمِس چھِ ترٛیش، دیا۔ CID والے۔ دیا۔ CID والے۔ دیا، أمِس پیٚیہِ دَنٛد، أمۍ لوٚگ نہٕ ہیٖتھ، دیا۔ آ، دیا، أمۍ لوٚگ نہٕ ہیٖتھ۔ او، ہیٖتھ مہٕ لاگ کینٛہہ، بوٗزتھا؟ یوکُن، یوکُن، یوکُن بوز، آرام سان سمجھاوُن، آرام سان۔ آرام سان حظ۔ أمۍ کھٲج سفرات اَسہِ۔ ییٚمِس تھاو گۄڈٕ ژٕ ہٮ۪س، ییٚمِس تھاو ہٮ۪س۔ یہِ کٔرناوُن تھپھ۔ تُہۍ مہ حظ وٕچھِو۔ ژےٚ کیٛازِ کٔرٕتھ یہِ بے عقلی؟ سر، بہٕ حظ اوسُس مجبوٗر۔ کیٛاہ مجبوٗر اوسُکھ؟ جو مجبوٗر اوس، تیٚلہِ مطلب اگر ژٕ دِکھ کٔشیٖرِ ہٕنٛز کورِ تہٕ پَتہٕ چھُکھ ژٕ مجبوٗر۔ ہے سر، ژٕ دِکھ حظ مےٚ پنٕنۍ نوکری۔ کِتھ پٲٹھۍ دِمے پنٕنۍ نوکری مےٚ خام خام عیال چھا؟ کوٗتاہ چھُکھ وَنان؟ ہے سر، اَکھ مِنَٹ، سر، اَکھ مِنَٹ۔ ژےٚ چھُنا کَتھ کَرنَس طریٖقہٕ؟ ٲس چھُکھ وَنان، آرام سان چھِنا بَنان کَتھ کَرٕنۍ، ہے، بابا، یہِ گولہِ بالٹیٖن أڑمٕژ۔ ہے، ژٕ دِکھ حظ مےٚ پنٕنۍ نوکری۔ کیٛازِ دِمَے؟ بوٚڑ بار جُرُم۔ کَتھ بوز میٛٲنۍ۔ دیا، آرام سان دیا۔ آرام سان حظ چھِ کَتھ کَران، یہِ حظ چھِ آرام سان سمجھاوُن مُلزِم۔ طریٖقہٕ چھُنہٕ حظ پَتہٕ نہٕ کہِ شرارتہٕ سان۔ وۄنۍ ٲسۍ أمِس قٕسمَتَس پوزار، کیٛازِ؟ تِکیٛازِ أمۍ ہَپنٲے أسۍ۔ أمۍ کوٚر اَسہِ ٹایم ضایع۔ بوٗزتھٕ؟ واریاہ ٹایم حظ۔ ژےٚ چھیا پَے اَمیُک سزا کیٛاہ لَگی ژےٚ، ہو؟ اے سر، مےٚ نہ حظ چھَنہٕ پَے تہِ کینٛہہ۔ بہٕ حظ اوسُس مجبوٗر۔ ژھۄپ، ژھۄپ، او، مجبوٗر، ژھۄپ کر۔ یِمو ووٚن مجبوٗر کینٛہہ، یِمو ووٚن مجبوٗر۔ یہِ ہسا چٲنۍ کوٗر۔ یہِ ہسا چٲنۍ کوٗر۔ اے سر، مےٚ حظ ٲس رۄپیَن ہٕنٛز ضروٗرت، مےٚ حظ کَرے تَوَے یہِ۔ بہٕ حظ اوسُس مجبوٗر، ژٕ دِکھ حظ مےٚ پَنٕنۍ نوکری۔ بہٕ کِتھ پٲٹھۍ دِمے ژےٚ پَنٕنۍ نوکری، ہا؟ ہے، مےٚ حظ چھِ شُرۍ فاقے، ہے سر۔ ہے، ژٕ چھُکھ مجبوٗر، تَمیُک مطلب اگر ژٕ چھُکھ نا کٲم کار ہٮ۪کان نا کٔرِتھ ژٕ۔ ہاں، ژےٚ ہٹا کٹا جوان چھُکھ نا؟ نوجوان چھُکھ، ہے سر، مےٚ حظ چھِ شُرۍ فاقے، تِم حظ آسان مٔمٕتۍ فاقے۔ گوٚو تیٚلہِ گوٚو تَوَے مجبوٗری کٲم کرنَس۔ اہن حظ، بہٕ حظ گوٚوُس تَوَے مجبوٗری کٲم کرنَس۔ دیا، دیا، مےٚ چھُنہٕ وۄنۍ اَتہِ علاوٕ بوزُن کینٛہہ۔ میٛانہِ کِتابہِ منٛز چھُنہٕ یوٗت آمُت کینٛہہ۔ ژٕ تُلُن یہِ میٛانہِ کسٹڈی منٛز۔ ٹھیٖک حظ چھُ۔ بہٕ کَرَے کٲم، بہٕ تُلنَے یہِ، کَرنَے یہِ مٲلِس حوالہٕ۔ چانہِ سُہ مول آسی پریشان، چھا ٹھیٖک؟ چل، اٹھا اس کو، تُل یہِ جلدی، تُل یہِ جلدی۔ اٹھا، تُل یہِ، تُل یہِ، تُل یہِ، پَکناو نہٕ، بہٕ ما کَرَے مدد۔ نہ، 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 یہِ کُس حظ مسلہٕ چھُ وۄنۍ؟ یہِ چھُ یہِ موزوٗر گوٚمُت، یہِ ہیٚکہِ نہٕ ژےٚ پوٗشِتھ وۄنۍ۔ کِہیٖنۍ نہٕ۔ چل، لے جا اس کو، بہٕ کَرنَے یہِ یَلہٕ، چھا ٹھیٖک؟ نہ، بہٕ اوسُس مجبوٗر۔ نِن۔ پَکھ۔ گوٚبُر، گوٚبُر، ژےٚ آسے بہٕ وَنان، ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ۔ أمۍ ظٲلمَن ٲسٕکھ ژٕ پانَس انڈر کٔرمٕژ، مہ ہےٚ ژٕ ٹٮ۪نشن کینٛہہ۔ أمِس ما چھِ راے کینٛہہ؟ ژٕ مہ ہےٚ گوٚبُر ٹٮ۪نشن کینٛہہ، أمِس ہٮ۪مو أسۍ اَمیُک بدلہٕ۔ أمِس ہٮ۪مو أسۍ اَمیُک بدلہٕ، ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ، ژٕ کر ژھۄپ۔ گوٚبُر، مہ ہےٚ ٹٮ۪نشن، مہ ہےٚ ٹٮ۪نشن، مہ ہےٚ ٹٮ۪نشن، سٲنۍ کٲمٕے چھِ یِہے، سٲنۍ کٲمٕے چھِ یِہے، ژٕ مہ ہےٚ ٹٮ۪نشن، ژٕ مہ ہےٚ ٹٮ۪نشن، ژٕ مہ ہےٚ ٹوٹل ٹٮ۪نشن کینٛہہ۔ اوہ، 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 مےٚ چھِ أمِس گنٛڈ واریاہ ژھٕنمٕتۍ۔ اوہ، اوہ، فاقے پھُکرے آسہِ بِچٲرۍ أمۍ تھٲومٕژ۔ گوٚبُر، پَتھ، پَتھ گوٚبُر، پَتھ گوٚبُر، پَتھ گوٚبُر۔ چلو، بیگ کَتہِ چونُے؟ اچھا، پَکھ، پَکھ گوٚبُر۔ أمۍ چھُ بیگ تھوٚومُت ہُتہِ۔ اَکھ مِنٹ، چٲنِس مٲلۍ سٕنٛدۍ پونٛسہٕ، تٔمۍ کٕنۍ مےٚ چانہِ خٲطرٕ زٔمیٖن۔ رَٹھ ژٕ یہِ۔ تٔمۍ کُن مےٚ چانہِ خٲطرٕ زٔمیٖن، بہٕ دِمے بیگ تہِ تٔمِس واپس۔ ووتُے پونٛسہٕ تہِ واپس، مہ ہےٚ ژٕ ٹٮ۪نشن، چون جان تہِ بچاو۔ ییٖتِس کالس أسۍ چھِ، ییٖتِس کالس أسۍ چھِ یتھ دھرتی پٮ۪ٹھ، تیٖتِس کالس مہ ہیٚیِو تُہۍ کورِ کٕہٕنۍ تہِ ٹٮ۪نشن، کیٛازِ ژٕ چھُکھ مےٚ پنٕنۍ کوٗر۔ مہ ہےٚ ٹٮ۪نشن، پکھ، پکھ۔ اکھ مِنٹ رُک ژٕ ییٚتی، بہٕ اَنَے بیگ، بہٕ اَنَے بیگ، بہٕ اَنَے بیگ۔ أمِس چھِ پَلو وَلو ییٚتی گٔمٕتۍ خۄش۔ پکھ، پکھ۔ بہٕ بَرے گۄڈٕ بیگَس منٛز یہِ۔ پکھ۔ چلو۔ گوٚبُر، یہِ چھا تُہُنٛد گَرٕ؟ أکیٛاہ آو تۄہہِ فادر تہِ وۄنۍ۔ أکیٛاہ آو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ ٹھیٖک چھُکھا؟ ووٚن مےٚ زُو پَنُن، ٹھیٖک چھُکھا؟ نہ، نہ، أمِس چھُنہٕ کٕہٕنۍ تہِ ٹٮ۪نشن۔ بہٕ حظ چھُس تُہُنٛد بوٚڑ شُکُر گُزار، تۄہہِ حظ دِژوٕ مےٚ کوٗر واپس۔ اَتھ منٛز ہے جوڑ، یہِ چھُ سون فرض، ژےٚ کیٛاہ رووُے؟ مہ ہےٚ ٹٮ۪نشن۔ اَدٕ حظ، چایہِ کَپ حظ چیٚیِو۔ بس شُکریہ۔ رَٹھ، رَٹھ، نِن ژٕ یہِ، نِن ژٕ یہِ، آرام سان نیر۔ کوٗر گژھِ نہٕ یِتھ کٔنۍ ترٛاوٕنۍ اور کینٛہہ، میٛٲنۍ تھاو سا کَتھ یاد۔ اَہَن حظ، اَہَن حظ۔ چلو، نِن ژٕ یہِ، مہ ہےٚ ژٕ ٹٮ۪نشن، یہِ چھِ صحت سلامت، یہِ چھِ ژےٚ نِش ٹھیٖک وٲژ، مہ ہےٚ ژٕ ٹٮ۪نشن۔ آیندٕ گژھِ خیال تھاوُن، ٹھیٖک چھا؟ مٲلِس ماجہِ ہُنٛد چھُ فرض آسان کورِ تھاوُن خیال، ٹھیٖک چھا؟ کُنہِ سٕنٛدِ گژھِ نہٕ اور ترٛاوٕنۍ کوٗر۔ آز چھُنہٕ سُہ وقت روٗدمُت۔ یِمَن چھِ کورِ آسان، یِمَن چھَنہٕ سُہ دٮ۪ماغ چھُنہٕ یِمَن کینٛہہ۔ مےٚ چھِ نافع، مہ ہےٚ ٹٮ۪نشن، وۄنۍ کٔرۍزٮ۪س نہٕ بے عزتی ویزتی کِہیٖنۍ، یہِ گوٚو تہِ گوٚو، تہٕ کٔرۍزِ ژٕ دٮ۪ماغ منٛز، ٹھیٖک چھا؟ چلو، نیٖرِو تُہۍ رۄبَس حوالہٕ، نیٖرِو۔ نیر گوٚبُر، مہ ہےٚ ژٕ ٹٮ۪نشن، نیٖرِو۔ اے میٛانہِ خۄداے، نیٖرِو، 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 نیٖرِو رۄبَس حوالہٕ۔